پھیرٕ آمٕژ مرگہٕ سۭتۍ جناب زینب دوستدار۔ آیہِ تٔتھۍ کُلِس نوٗرِ زہرا وُران اَتھٕ۔ کُلِس أنٛدۍ أنٛدۍ پھیران، پھیران۔ اَمہِ انداز آیہِ جناب زینب عزادار ظُلمہٕ لارِ۔ ییٚلہِ حضرت زینب اَتھ کُلِس تل سایہِ سایہِ وٲژ، ودان بابا چانے ویرِ آیہِ سَے سانہٕ مالِنیو۔ وۄنۍ مالہِ وَدیا میانہِ مالِنیو۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ۔ بس اگر وۄنۍ چھِ کتھ، وۄنۍ چھُ گرٕ نیرُن۔ یِم چھِ ودنہٕ کی دۄہ عزادار۔ میٲنۍ ترٛیش چھے، میون چھا ملال گوٚمُت۔ تۄہہِ کتہِ چھُ تھوٚد وۄتھُن؟ تۄہہِ چھِ بِہِتھٕے میل کرٕنۍ۔ یِم چھِنا ودنہٕ کی دۄہ؟ بہٕ چھُنا ودنہِ آمٕتۍ؟ تۄہہِ گوٚو ؤری یِمن دۄہن پیاران۔ آ، مےٚ چٲنۍ درٛے چھےٚ وۄنۍ چانے مۄکھ آیہِ سَے۔ سانہٕ مالِنیو۔ ییٚمِس حاجتہ آسہِ، حاجت گژھٮ۪س روا۔ اگر بٮ۪مار دارا چھُ پننہِ جایہِ کَرِ۔ آ، بس بٮ۪مار ہٮ۪تھ آیہِ سَے۔ چھا بٮ۪مار دارا؟ قبیلہٕ دار۔ رٲژ ہُنٛد پٔتِم پہر چھُ۔ جناب زینب آیہِ اَتھ کُلِس تل۔ اَتھ وُچھُن سرِ حسین آویزان۔ جناب زینب چھےٚ ییٚمہِ اَندٕ گژھان، امام حسین چھُ بیٚیہِ اَندٕ پھیران۔ جناب زینب ییٚلہِ اَمہِ اَندٕ آیہِ، امام حسین پھیوٗر بیٚیہِ اَندٕ۔ زینب ؤژھٕس بایہِ، میون چھا ملال؟ بایہِ، میون چھا ملال؟ زینبُن چھا ملال؟ جناب زینبن تُجہِ نرِ۔ جناب زینبن تُجہِ نرِ، بہٕ رٹن بوے نالہٕ متہِ۔ ییٚلہِ جناب زینبس نرِ واژ اور کِہیٖنۍ، دوستدارو کیٛاہ کوٚر جناب زینبن؟ بوے دادِ کُلِس۔ پتہٕ سرِ علی اکبر، پتہٕ سرِ عباس، پتہٕ سرِ قاسم، ٲخٕر کار اوس سرِ حسین۔ ییٚلہِ زینب آیہِ، بایہِ بایس چانے ویرِ، زینب آیہِ چانے ویرِ۔ آ، در دل ودیا مالنیو، کورِ مالہِ ودیا میانہِ مالنیو۔ یہِ تہِ چھُ ضروٗرت، یہِ تُہُنٛد رس رس وَدُن۔ اے، أسۍ چھِنہ آمٕتۍ وَدنَے خٲطرٕ عزادار۔ ییٚلہِ یِم نَرِ لَگَن بکار جناب زینبس نیل کرنس۔ اے، ییٚلہِ یہِ پان لَگہِ وَدنس بکار جناب زینبس۔ اے، جناب زینبا مرگن ٹھٔکرٲومٕژ۔ اے، مرگن ڈوٚکرٲومٕژ۔ اے، یا ڈوٚکہِ ڈوٚکہِ آمٕژ۔ اے، یا مرگہٕ سۭتۍ مُسافِر گٔمٕژ۔ مرگو۔ یورٕ چھِ زینب ودان، اورٕ چھُ حسین ودان، یعنی یورٕ چھِ بیٚنہِ ودان، اورٕ چھُ بوے ودان۔ دوٚپنس، بنیاو نہٕ ملاقات کربلا پٮ۪ٹھٕ۔ اے بھائی، اَسہِ ما بنیاو ملاقات؟ وَلہٕ از بھائی، از آسے بہٕ یۄس کٲنٛسہِ۔ مےٚ چھُے نا لول آمُت، از کرو بٲے بارٕنۍ کتھ۔ دپان اورٕ آیس نزِ پٮ۪ٹھ آواز، زینب، ژٕ ونکھٕ کِنہٕ بہٕ ونہٕ؟ ونان کِنہٕ کہِ یہِ چھےٚ قیامتٕچ کتھ؟ یہِ چھُ قیامتُک مِصرٕ، یہِ چھُ تۄہہِ ساسہِ لٹہِ پوٚرمُت۔ زینب، ژٕ ونکھٕ کِنہٕ بہٕ ونے؟ دوٚپنس، بایا، یہِ چھُ دستوٗر۔ ییٚلہِ بیٚنہِ مُہِم یِوان، یہِ چھےٚ بٲیِس نِش یِوان۔ اگر بٲیِس تہِ مُہِم آسہِ آمُت، مگر گۄڈٕ چھےٚ بیٚنے ونان۔ دوٚپنس، از بوز سا میانہِ والہِ۔ شامن شام کوٚرُم بایو۔ یہِ یا حسین کٔرِتھ سیٖنن دۄگا۔ مرگو ینہٕ پٮ۪ٹھٕ۔ شفا۔